السلام علیکم، اُمید چھِ مےٚ تُہۍ سٲری ٲسِو ٹھیٖک۔ دوستو، سوشل میٖڈیاہَس پٮ۪ٹھ چھِ وٕنکیٚس اکھ ویٖڈیو کِلِپ واریاہ تیزی سان وایرل چلان۔ یہِ ویٖڈیو کِلِپ ہاوو تۄہہِ بہٕ یَتھ ویٖڈیوَس منٛز، مگر تَمہِ برونٛہہ چھُ تۄہہِ پنٛنِس بٲے سٕنٛدِ طرفہٕ اکھ رِکویسٹ یِوان کرنہٕ کہِ یہِ ویٖڈیو چھُ واریاہ زیادٕ اہم تِمن سارنٕے لُکن ہٕنٛدِ خٲطرٕ یِم زَن پِکنِکَن پٮ۪ٹھ گژھان چھِ یا تَتہِ یِم زَن واٹر باڈی چھِ تِمن منٛز چھِ سرٛان کران، تِکیازِ ییٚمہِ ویٖڈیو کہِ ذٔریعہٕ ہیٚکہِ کٲنٛسہِ ہُنٛد زُو تہِ بٔچِتھ۔ اس لیے وٕچھزیو تُہۍ یہِ ویٖڈیو اینڈَس تام۔ بیٚیہِ اگر نہٕ تُہۍ وٕنہِ تہِ میٲنۍ چینل چھِو کٔرمٕژ سبسکرایب، چینل کٔرزیو سبسکرایب تہٕ ویٖڈیو کٔرزیو زیادٕ کھۄتہٕ زیادٕ شِیر۔ وٕچھِو تُہۍ گۄڈٕ یہِ ویٖڈیو کِلِپ، تَمہِ پَتہٕ کَرو أسۍ ویٖڈیوَس منٛز أسۍ مٔزیٖد برونٛہہ کُن کَتھ۔ واریاہ بوٚڑ۔ یہِ ویٖڈیو کِلِپ چھُ وٕنکیٚس سوشل میٖڈیاہَس پٮ۪ٹھ واریاہ تیزی سان وایرل چلان، یَتھ منٛز زَن دعویٰ چھُ یِوان کرنہٕ، یہِ ویٖڈیو کِلِپ چھِ اہربلٕچ۔ اَتہِ چھُ اکھ کرٛوکوڈایل یعنی مگرمچھ آبَس منٛز۔ اَتھ ویٖڈیوَس منٛز کۭژاہ سچٲیی چھِ، یہِ ہٮ۪کو نہٕ أسۍ ؤنِتھ کینٛہہ۔ البتہ أسۍ ہٮ۪کو تۄہہِ اکھ رِکویسٹ کٔرِتھ کہِ ییٚمہِ ساتہٕ تہِ تُہۍ کُنہِ جایہِ ٲسِو پِکنِک گژھان، ییٚتہِ زَن واٹر باڈیٖز آسان زیادٕ، پَتہٕ اگر تُہۍ یِمَن جایَن سرٛان تہِ ٲسِو کران، مگر پننہِ زُوُک ٲسۍزیو خاص خیال تھاوان۔ فی الحال اوس سون یہِ ویٖڈیو تہِ، مگر تُہۍ ؤنۍزیو اَسہِ کومٮ۪نٛٹَن منٛز پَنٕنۍ راے ضروٗر۔ بیٚیہِ کٔرۍزیو یہِ ویٖڈیو زیادٕ کھۄتہٕ زیادٕ شِیر۔ وۄنۍ مِلو أسۍ نٔیِس ویٖڈیوَس منٛز، توٚتَن تام چھُ تۄہہِ سارنٕے خُدا حافظ۔